اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر سلسلہٕ ہٮ۪تھ چھُس بہٕ تُہُنٛد میزبان سید عابد حسین گوہر حاضرِ خدمت۔ پٔتمٮ۪ن دۄن ویڈیوَن منٛز کوٚر اَسہِ مضموٗنِ صحافی ہُنٛد حمد پیش، تَمہِ پتہٕ نعت پیش، تہٕ آز کرو أسۍ اَمہِ، یعنی مضموٗنِ صحافی ہُنٛد درد پیش۔ تۄہہِ چھم گُزٲرِش زِ چینل کٔرۍزیو سبسکرائب، لائک تہٕ بیٚیہِ لیکھزیو پنٕنۍ خیال کمنٹس منٛز۔ مضموٗن کِس صاحبِ کلام مرزا ابوالقاسم علیہ رحمس ؤلِن خدا تعالیٰ پننہِ رحمت سۭتۍ، یِمو بیش بہا خزانہٕ چھُ اَسہِ مرثین ہُنٛد تھوومُت۔ ؤلِو کرو مضموٗنِ صحافی ہٕنٛز یہِ دردٕ شیٖر پیش۔ او سِرِ لو ژوٚن کِتابن زیبان۔ قرآنِ ناطق شاہ بے خلاف۔ افسوس کِتھ لیوٗکھ قلمن لوحس، ہاے تس کِژھ جمع پریشانی۔ تیٚلہِ کون گوٚو سیاہ بیاضِ جان۔ ییٚلہِ کوٚرکھ کربلا سیف اللہ صاف۔ آس کیٛاہ پیش دیُتکھ پیش مصحفِ پٲتمس، شاہ حسینس ژٔٹکھ پیشانی۔ آیہِ ہاے 1950 زخم آس سیٖنس، اوس امام وۄتھان تہٕ پیوانی۔ کس خوٗن وسان رٹان پیٹھ دامنس، اوس چھکان آسمان پتھر نہٕ تراوانی۔ ترٲوہس کٔرِتھ زیر و زبر گبر خاص فرس عام۔ کوٚر کان قلمو بے پتھ کوتر فوجس لٔجِس وان۔ کینٛژن مٔرِتھ موہن، کینٛہہ لٔگۍ کوہان، کینٛہہ شامے۔ کٔرۍ زِنا خاک بارٕ سر، گرٕ گرٕ پھیٖرۍ سُہ شُرۍ خامے۔ تیٚلہِ کُن عالمہٕ سکوٗن تاوٕ بالا۔ ییٚلہِ کٔرِتھ زنجیٖرُک شِکنجا، کجکھ حجابٕچ آیے۔ کِتھ وَنہٕ مظلوٗمن لوٗٹن، کرِکھ ووٗنٛٹن سوار۔ تِم گُزر گُزر بے ستر، پھِروِکھ ستر دار۔ زِندو روٚٹُکھ گار مُردن، دیُتہکھ نہٕ مزار۔ کینٛژن پیٚکھ کڑٕنۍ سیاہ چار۔ صلی اللہ علیک یا ابا عبداللہ، یا لیتنا کنا معکم فنفوز فوزا عظیما۔ التماس دعا۔